چونکہ آیت مبارکہ کرے مےٚ عیٖد دۄہ تلاوت، یتھ منٛز اسہِ اللہ رب العزت چھُ ونان، میانیو بندو، اگر میون قرب تۄہہِ ضروٗرت چھُ، تو ضروٗر چھُو تۄہہِ میانٮ۪ن آزمٲیشن تہٕ میانٮ۪ن تکالیفن یِم میانہِ ذٔریعہٕ آسن، تِمن پٮ۪ٹھ ثٲبت قدم تہٕ صابر روزُن، یعنی صبر کرن والٮ۪ن منٛز بنُن۔ یِتھ کٔنۍ اللہ تعالیٰ یۄس مےٚ آیت مبارکہ عیٖد دۄہ تلاوت کرے، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون، کیٛاہ لُکھ چھا اتھ گُمانس اندر کہِ یِم چھِ دپان اسہِ اوٚن خۄدایس پٮ۪ٹھ ایمان، بس یُتُے ایمان انُن چھُ وۄنۍ کٲفی تہٕ وۄنۍ کرِ پروردگار امہِ بدلہٕ جنت عطا؟ بلکہ پروردگار دپان وهم لا يفتنون، کیٛاہ یِمن یی نہ آزمٲیش کرنہٕ کینٛہہ؟ کیٛاہ یِم یِن نہ مصیبتن منٛز مبتلا کرنہٕ کینٛہہ؟ کیٛاہ یِم یِن نہ غمن تہٕ ہمن منٛز مبتلا کرنہٕ کینٛہہ؟ کیٛاہ یِم یِن نہ پریشٲنین منٛز مبتلا کرنہٕ کینٛہہ؟ رب دپان، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔ تِمن دوٚپ، ضروٗر، ضروٗر ہا یِیِو تُہۍ آزماونہٕ۔ گاہے یِیِو نفسہٕ کہِ اعتبار آزماونہٕ، گاہے یِیِو مال کہِ رنگہِ آزماونہٕ، گاہے یِیِو اولاد کہِ رنگہِ آزماونہٕ، گاہے یِیِو جان کہِ رنگہِ آزماونہٕ، گاہے یِیِو مٲلِس ماجہِ ہِنٛدِ رنگہِ آزماونہٕ۔ یعنی پروردگار سُنٛد وننُک مقصد چھُ، رنگ رنگ آزمایو تۄہہِ ذاتِ پاکِ حضرت، امہِ خٲطرٕ چھُ تیار۔ مگر یُس رۄب سُنٛد بندٕ آسہِ، أہنٛدِ زبٲنۍ پٮ۪ٹھ گژھِ یورٕ اَکُے جملہٕ آسُن، إنا لله وإنا إليه راجعون۔ پروردگارا، ژےٚ سوٗزِتھ اَسہِ مُصیٖبت، مالس گوٚو نۄقصان، جانس گوٚو نۄقصان، پھلس گوٚو نۄقصان، سانٮ۪ن یِمن باغاتن گوٚو نۄقصان۔ پروردگارا، یہِ اوس چونُے مال، ژےٚ نیوٗتھن پانس کُن، اور اَسہِ تہِ چھُ ژےٚ کُن رجوع۔ یہِ روٗد ثٲبت قدم، صبر روٗز کران۔ پروردگار العالمین دپان، یُس صبرس پٮ۪ٹھ ڈٔٹِتھ روٗد، پتہٕ کوٚرُن أتھۍ حالتس منٛز انتقال۔ صبر کران کران وچن پننہِ چشم، صبر کران کران درٛاو ییٚمہِ دُنیا۔ رب دپان، إنما يوفى الصابرون، إنما يوفى الصابرون۔ ہے، یِمو انتقال کوٚر کتھ پٮ۪ٹھ؟ یعنی یِمن آیہِ مصیبت، یِمن آیہِ غم تہٕ پریشٲنی، یِمو کوٚر نہٕ گِلہٕ شِکوٕ رب سٕنٛدِ دربار، یِمو روٚٹ نہٕ بے صبری ہُنٛد دامن، یِم روٗدۍ شُکر گُزار کٕہٕنٛدِس دربارس منٛز؟ ذاتِ پاکِ حضرت۔ دوٚپُن، یی ونان ونان کوٚرُکھ أمۍ دُنیا انتقال۔ یی ونان ونان کوٚرُکھ أمۍ دُنیا انتقال۔ رب دپان، أجرهم بغير حساب۔ حضورو فرموو، مےٚ پٮ۪ٹھ پٔرِو اکھ درود، 10 رحمتہٕ چھُ رب کران، 10 گۄناہ چھُ معاف کران، 10 درجات چھُ بُلند کران۔ گوٚو حضور دپان، أکِس درودس پٮ۪ٹھ چھُ پروردگار 30 انعام عطا کران۔ حضورو فرموو، یۄس نماز باجماعت سان ادا یی کرنہٕ، أکِس روایتہِ منٛز 25، بیٚیِس منٛز 27 گن چھِ یہِ بہتر تنہا نماز پرنہٕ کھۄتہٕ۔ یعنی 27 گن چھِ أمِس زیادٕ ثواب کران، یُس جماعتس اندر شٲمِل گوٚو، أمۍ پتہٕ پٔرٕن نماز، دوٚپُن، تنہا نماز کھۄتہٕ چھُس 27 گن زیادٕ ثواب کران جماعتس منٛز نماز پرنہٕ ذاتِ پاکِ حضرت۔ مگر رب دپان، یِم صبرس پٮ۪ٹھ موٗدۍ۔ مےٚ کُن چھُوا سٲری؟ یِم صبرس پٮ۪ٹھ موٗدۍ۔ کیٛازِ وقت اوس تَمہِ دۄہ کم، مےٚ دوٚپ، یَتھ آیتس پٮ۪ٹھ کرٕ بہٕ مختصر بیٚیہِ روشنی، یَتھ پٮ۪ٹھ ترٛاوٕ بہٕ بیٚیہِ تھوڑا، کرو أسۍ ییٚمہِ کہِ حوالہٕ گفتگو۔ یِم چھِ مزید سانہِ خٲطرٕ مفید یِم کلمات، یِم جملہٕ، انشاءاللہ۔ یِم بنن سانہِ خٲطرٕ دُنیاہس منٛز تہِ فٲیدٕ مند، ٲخرتس منٛز تہِ آسن یِم سانہِ خٲطرٕ فٲیدٕ مند۔ مگر الغرض، رب دپان، وۄنۍ یُس صبرس پٮ۪ٹھ موٗد، بے صبری ہُنٛد دامن اوس سُہ روٚٹمُت۔ یعنی ییٚمہِ ساتہٕ مُصیبت آو، یہِ روٗد اَمے ساتہٕ ثٲبت قدم۔ یہِ نہٕ کینٛہہ، وۄنۍ گُزری 2 دۄہ، وۄنۍ گُزری 3 دۄہ، وۄنۍ گُزری 4 دۄہ تہٕ پتہٕ روزِ صبر کران، تتھ چھُنہٕ اجر۔ ٲس نہ سۄ خاتوٗن اکھ، یۄس ٲس مڑگُزارس پٮ۪ٹھ، قبرستانس پٮ۪ٹھ، پننِس نیٚچوِ سٕنٛدِس قبرِ پٮ۪ٹھ، اَتہِ ٲس ودان تہٕ ودان۔ حضوٗرن ہُنٛد گُزر گوٚو، دوٚپنَس، "ہے خاتوٗن، ودان کیٛازِ چھِ؟" مگر أمِس خاتوٗن چھَنہٕ پَے یہِ پَے۔ أمِس خاتوٗن چھَنہٕ پَے۔ دَپان، یُتھُے حضوٗرو أمِس سوال کوٚر، "خاتوٗن، ودان کیٛاہ چھَکھ؟" دوٚپنَس، "گوٚمُتٕے آسہِ ہا یہِ، سوال کَرٕہَکھ نہٕ کینٛہہ۔" خاتوٗن چھَنہٕ پَے، یہِ چھُ 18,000 عالمن ہُنٛد بادشاہ جناب محمد، بڑ بڑ صلی اللہ علیہ۔ خاتوٗن یُتھُے سوال کوٚر، "خاتوٗن، ودان کیٛاہ چھَکھ؟" یہِ چھُ اورٕ جواب دِوان، "گوٚمُتٕے آسہِ ہا یہِ، سوال کَرٕہَکھ نہٕ۔" کیٛازِ أمِس اوس دِلہِ جگر گوٚمُت جُدا، أمِس اوس دِلُک قرار گوٚمُت جُدا، أمِس اوس پنُن نیٚچوٗ گوٚمُت جُدا۔ یہِ ٲس أہٕنٛدِ جُدٲیی پٮ۪ٹھ وۄنۍ ودان، یہِ ٲس اوٚش ہاران۔ مگر حضوٗرو ووٚن نہٕ أمِس ساتن أمِس کِہیٖنۍ، یہِ درٛاو۔ تاجدارو ییٚلہِ سفر توٚر جٲری، یہِ خاتوٗن ؤژھ، أمِس آیہِ اطلاع دِنہٕ، "اے خاتوٗن، ژےٚ ییٚمۍ سوال کریوُے سُہ اوسُے نہٕ عام، ییٚمِس جواب دِتُتھ سُہ اوسُے نہٕ عام۔" دوٚپنَس، "سوال کرن وول، ییٚمِس ژےٚ جواب دِتُتھ، سُہ اوسُے 18,000 عالمن ہُنٛد بادشاہ جناب محمد۔" دوٚپنَس، "سُہ اوسُے سُے تاجدار، ییٚمۍ دُنیاہَس اندر مُصیبتٕے یوت وُچھ، ییٚمِس پننیو اولادو پننِس دستِ مُبارکس منٛز روح آو قبض کرنہٕ رۄب سٕنٛدِ طرفہٕ، انتقال کوٚر یِہنٛدیو اولادو، مگر رۄب سٕنٛدِ دربار کوٚرُکھ نہٕ زانٛہہ گِلہٕ تہٕ شِکوٕ۔ ژےٚ ووٚنُتھ تٔمۍ سٕے تاجدارس، ہے گوٚمُتٕے آسہِ ہے، یہِ کرہَکھ نہٕ سوال کینٛہہ۔ یہِ چھُ سُے تاجدار، ییٚمۍ بچپنس منٛزٕے پنٕنۍ اولاد قربان کٔرۍ در راہِ ذاتِ پاکِ حضرت۔" امہِ پتہٕ آو فرماونہٕ، حضور فرمو صلی اللہ علیہ وسلم، فرمو کہِ دوٚپُکھ ثواب چھُ من صدمة الأولى۔ فرموکھ ییٚمہِ ساتن یہِ ہسا یہِ مُصیبت آسہِ یِوان، امہِ ساتن صبر کرنس چھُ رۄب ثواب کران عطا۔ یُس وۄنۍ ترٛیٚیہِ دۄہہِ، ژورِ دۄہہِ بعد، شیٚیہِ دۄہہِ بعد اصل پٲٹھۍ وۄنۍ أمِس اطمینان میلیو، أمِس عادت گوٚو، ژورن دۄہن چھِ أمۍ رۄبس تہِ پروردگار بچٲیِن زبان دراز کٔرمٕژ، فرشتن تہِ زبان دراز کٔرمٕژ، عبادتن، ریاضتن، نمازن زبان دراز کٔرمٕژ۔ شیٚیہِ دۄہہِ بعد چھِ ونان، خدایا وۄنۍ ژےٚ کُن شُکر، پروردگارا وۄنۍ مےٚ معٲفی، خدایا میٲنِس مٲلِس ماجہِ مغفرت۔ وۄنۍ دپان وۄنۍ کوٚرُن صبر، ہے واریاہ صبر کوٚرُن، کیٛاہ ہو؟ شیٚیہِ دۄہہِ بعد روٗد وۄنۍ ژھۄپہٕ کٔرِتھ۔ رۄب دپان اتھ چھُنہٕ کٕہٕنۍ تہِ اجر بہٕ عطا کرٕ۔ صبر چھُ تمے ساتہٕ، ثواب چھُ تمے ساتہٕ، ییٚمہِ ساتہٕ ژےٚ یہِ مُصیبت میلیو، اَمے ساتہٕ روز ثٲبت۔ وۄنۍ ییٚلہِ پروردگار العالمین سُنٛد قرآن فرماوان، دوٚپُن، وۄنۍ ییٚلہِ أمِس اِنسانس مُصیبت وٲتۍ، مُصیبت آو واتناونہٕ بعد کیٛاہ؟ یہِ روٗد ثٲبت قدم، یہِ روٗد صبر کران، یہِ بنیو صابریٖنن اندر۔ دوٚپُن، یہِ روٗد صبر کران، یہِ روٗد نہٕ رۄب سٕنٛدِ عبادتن چھُٹی کران، یہِ روٗد نہٕ نماز واللہ تراوان، یہِ روٗد رۄب سٕنٛز عبادت زیادٕ زیادٕ کران، یہِ روٗد رۄبس کُن شُکر کران۔ پروردگار العالمین دپان، أجرهم بغير حساب۔ دوٚپُن، ہتا عبادتن چھُ پروردگارن متعین تٔمِس ثواب کٔرِتھ، درودن چھُ ترٛوٚ نیکی رۄب کران عطا، جماعت پرنہٕ چھُ رۄبن کٔرمٕتۍ یِہِنٛدۍ ثواب عطا، حج کرنہٕ چھُ رۄبن یِہِنٛدۍ ثواب کٔرمٕتۍ عطا، زکوٰۃ چھُ رۄبن یِہِنٛدۍ ثواب کٔرمٕتۍ عطا، ماہِ رمضانس عبادت کرنہٕ چھُ رۄبن یِہِنٛدۍ ثواب کٔرمٕتۍ عطا۔ مگر یُس صبر کرنس پٮ۪ٹھ یِم دُنیا درٛاو، ہاں، یُس صبر کٔرِتھ، یُس مُصیبتس بعد مُصیبت بُتھ وٕچھِتھ، پریشٲنین بُتھ وٕچھِتھ، یِم دُنیا درٛاو اتھ حالتس منٛز، یہِ روٗد ثٲبت قدم، یہِ روٗد صبر کران۔ رۄب دپان، أجرهم بغير حساب۔ دوٚپُن، أہنٛدِس نامۂ اعمالس چھُ پروردگار تیٖتۍ ثواب کران عطا، تیٖتۍ ثواب کران عطا۔ دوٚپُن، اگر کانٛہہ اِنسان ہیٚکہِ ہا شُمار کٔرِتھ، دوٚپُن، تِمن ثوابن ہیٚکہِ نہٕ شُمارٕے گٔژھِتھ۔ دوٚپُن، أمِس کرِ رۄب أجرهم بغير حساب۔ دوٚپُن، أمِس ہا کرِ رۄب ثواب عطا، اجر عطا، مگر بغیر حساب۔ اتھ اجرس آسہِ نہٕ کٕہٕنۍ حساب کتاب۔ اتھ آسہِ نہٕ تعدادٕے، اتھ آسہِ نہٕ تعدادٕے۔ ہاں؟ اتھ آسہِ نہٕ۔ مگر وَلہٕ میانہِ جوانہٕ، میانہِ بُزرگا، یِم ہا مُصیبتٕے یوت وٕچھان، ہو یِم ہا پریشٲنی ہُنٛد یوت بُتھ وٕچھان، یِم ہا غمن منٛز یوت مُبتلا آسان، یِم ہا کالہٕ پگاہ فون کران، واے مولوی صٲب، آز چھےٚ مےٚ پریشٲنی، واے مولوی صٲب، آز چھےٚ مےٚ پریشٲنی۔ آز آسان پننٮ۪ن گرِکٮ۪ن ونان، بہٕ چھُس اطمینان سان زندگی گزاران۔ گاہے اوسُم ییٚمِس تکلیف، گاہے گوٚو ییٚمِس تکلیف اضافہٕ، گاہے ووتُم یہِ مصیبت، گاہے ووتُم یہِ مصیبت۔ مگر اگر اتھ مصیبتس پٮ۪ٹھ صبر کرکھ۔ احیاء العلومس اندر امام غزالی علیہ رحمہ فرماوان، حضرت داؤد علیٰ نبینا علیہ الصلوٰۃ، بڑِ بڑِ علیٰ نبینا علیہ الصلوٰۃ، دپان یہِ گوٚو پروردگار العالمین سٕنٛدِ دربار عرض گزار، دوٚپنس پروردگار العالمین، مےٚ حض چھُ ذہنس اندر سوال۔ او پیغمبر، کیٛاہ چھُے سوال؟ دوٚپنس پروردگارا، یِم انسان مصیبتن منٛز مبتلا چھِ گژھان، ہاں۔ مےٚ کُن چھُو حض؟ یِم انسان مصیبتن منٛز بڑِ ؤنِو مبتلا گژھان، پریشٲنین منٛز، غمن منٛز۔ ژٕ چھِو سٲری مےٚ باسان بوزنہٕ خٲطرٕ آمٕتۍ۔ اورٕ چھُ نیٚبرٕ روٗد، وۄنۍ دَپہٕ ہا اورٕ ما أنِو رٔٹِتھ کٔرِتھ۔ اورٕ چھُ نیٚبرٕ روٗد، نیٖرِو نٮ۪بر، کٔرِو کٲم، اَتہِ ہیٚکِو نہٕ کٔرِتھٕے۔ وۄنۍ بِہِو ییٚتہِ گٲنٛٹس، أڑِس گٲنٛٹس تھوڑا خوشحال۔ یِم چھِ رٕتۍ کلمات، رٕتۍ کلمات۔ ابراہیم علیہ السلامن کوٚر پنُن اولاد قربان۔ کیٛازِ کوٚر؟ پنُن مال کوٚرُن قربان۔ کیٛازِ کوٚر؟ پنُن جان کوٚرُن قربان۔ کیٛازِ کوٚر؟ کیٛازِ کوٚر؟ أمِس کٔر نا مقبولیت خۄدایَن عطا۔ اَسہِ چھُنہ یور آمٕتۍ کیٛاہ کرنہٕ خٲطرٕ؟ وما خلقت الجن والانس۔ اَسہِ چھِ رۄب سٕنٛز زان تہٕ پہچان کرٕنۍ۔ اَسہِ چھُ رۄب پرٛزناوُن۔ یہِ چھُنہ سودا تیُتھُے۔ اَمہِ سودا خٲطرٕ آسہٕ نہٕ تکلیف پریشٲنی۔ تُہۍ مہ دٔپِو، یہِ چھُ اَسے یوت یِوان۔ اَمہِ خٲطرٕ گٔژھِو تیار۔ حضرت داؤد علیٰ نبینا علیہ الصلوٰۃ دَپان چھُس، پروردگارا، یِم چٲنۍ بندٕ چھِ مبتلا کتھ منٛز گژھان؟ پریشٲنین منٛز، غمن دامن منٛز، تکلیفن منٛز۔ پروردگارا، وۄنۍ چھُم سوال، یُس پریشٲنین منٛز مبتلا گژھنہٕ بعد صبر چھُ کران، تٔمِس کیٛاہ میلان اَمہِ پریشٲنی بعد صبر کرنس ثواب؟ تٔمِس کیٛاہ میلان پروردگارا اَمہِ بعد؟ نتہٕ أمِس ہے میلیو بوٚڑ مصیبت بِچٲرِس، أمِس ہے ٲس بٔڑ پریشٲنی بِچٲرِس، أمِس ہے ٲس بٔڑ تکلیف بِچٲرِس۔ أمی کالہٕ پگاہ وٕچھ پریشٲنین بُتھ، أمۍ نٕے سکوٗنٕچ زندگی گُزٲر کینٛہہ۔ ہاں، مےٚ کُن چھُو حض؟ أمۍ نٕے سکوٗنٕچ زندگی گُزٲر کینٛہہ۔ وۄنۍ اگر یہِ ییٖتۍ مصیبت چھُ تُلان بِچور، پریشٲنی چھُ تُلان، پروردگارا، أمِس کیٛاہ کٔرِو أمۍ پریشٲنی بدلہٕ عطا؟ مگر یہِ روٗد صبر کران۔ پروردگار العالمین چھُس فرماوان، او میانہِ پیغمبر بوز۔ پروردگار چھُس فرماوان، دوٚپنس، یُس غمن تہٕ ہمن پریشٲنی منٛز مبتلا گوٚو، اَمہِ بعد روٗد صبر کران۔ دوٚپُن، پروردگار العالمین چھُس اَمہِ بدلہٕ ایمانُک لباس لاگان۔ اَمہِ بدلہٕ چھُس پروردگار بڑِ ؤنِو ایمانُک لباس لاگان۔ دوٚپُن، یہِ چھُ سُہ لباس آسان، یہِ چھُ سُہ لباس آسان۔ دوٚپُن، پروردگار چھُنہٕ أہنٛدِ جسمہٕ منٛز زانٛہہ تہِ ایمانُک لباس نٮ۪بر کڑان۔ دوٚپُن، ایمان چھُس یورٕ عطا کران پروردگار، ایمانٕچ دولت چھُس رۄب عطا کران۔ یعنی أمِس آسہِ مرنہٕ کہِ وقتہٕ وِزِ ایمان سۭتۍ سۭتۍ۔ ہاں؟ ییٚتِچ کامیٲبی چھنہٕ انسان کامیٲبی۔ مےٚ کُن چھُو حض؟ ییٚتِچ کامیٲبی چھنہٕ کامیٲبی، دٲیمی کامیٲبی کینٛہہ۔ ییٚتِچ ناکٲمی تہِ چھنہٕ ناکٲمی۔ ییٚتہِ انسان کامیاب گٔژھتن 9 دۄہن، رٮ۪تس، 2 رٮ۪تن، 4 رٮ۪تن، شاباش لگس، محنت کٔرٕن، کامیاب گوٚو، رۄب دِنے امہِ کھۄتہٕ عہدٕ، رۄب کرنے امہِ کھۄتہٕ عزت عطا۔ کٔژن؟ 2 رٮ۪تن، زیادٕ زیادٕ 3 تہِ 4 تہِ۔ مۄکلی دُنہِچ کامیٲبی۔ ناکام گوٚو، مول تہِ پھٹکار، مام تہِ، پیٚتٕر تہِ، ہمسایہِ تہِ، یار دوست تہِ۔ رٮ۪تس، 2 رٮ۪تن، 3 رٮ۪تۍ بعد ونٮ۪س مول بیٚیہِ، لگیو بلاے، لگیو ؤنِتھ۔ گوٚو، ییٚتِچ کامیٲبی تہِ چھنہٕ اصل کامیٲبی، ییٚتِچ ناکٲمی تہِ چھنہٕ اصل ناکٲمی۔ مگر اگر تتہِ انسان کامیاب گوٚو، اصل کامیٲبی چھِ تتچی کامیٲبی۔ اگر تتہِ انسان ناکام گوٚو، اصل ناکٲمی چھِ تتچی ناکٲمی۔ اگر تتہِ ناکام گوٚو، کامیاب کرٮ۪س نہٕ۔ اگر تتہِ کامیاب گوٚو، ناکام کرٮ۪س نہٕ۔ تتہِ آسہِ نہٕ ضدن پٮ۪ٹھ چلان فٲصلہٕ۔ وَلہٕ سا، وۄنۍ چھُس أمِس سپرنٹنڈنٹس سۭتۍ ضد، یہِ ما کرٮ۪س کینٛہہ اورٕ یورٕ تہٕ یہِ ما کرنایس پیپرس اورٕ یورٕ تہٕ یہِ کرنایس فیل۔ تتہِ گوٚو کامیاب تہٕ ابداً ابدا۔ تتہِ گوٚو ناکام تہٕ بچاون وول آسہِ نہٕ کانٛہہ۔ گوٚو وۄنۍ چھا اِنسانَس سونٛچُن دُنیہٕچ آبٲدی خٲطرٕ، دُنیہٕچ کامیٲبی خٲطرٕ کِنہٕ ٲخرت چہِ کامیٲبی خٲطرٕ؟ بڑِ ؤنِو، کَمہِ چہِ خٲطرٕ؟ وۄنۍ چھا اِنسانَس سونٛچُن دُنیہٕچ ناکٲمی خٲطرٕ کِنہٕ ٲخرت چہِ ناکٲمی؟ وۄنۍ چھِنہٕ اَسہِ تِمے عملہٕ اَنٕنۍ پیش، تِمے عملہٕ انجام، یِمو سۭتۍ رب العزت اَسہِ ٲخرتس منٛز کامیٲبی کرِ عطا۔ پروردگار العالمین کیٛاہ چھُس فرماوان؟ او داوود، بہٕ چھُس تٔمِس اِنسانس یورٕ ایٖمانُک لباس کران۔ یہِ ما چھِ عام دولت، یہِ چھِ عظیٖم دولت۔ اَمے خٲطرٕ اِنسان ییٚتہِ جدوجہد کران۔ مولوی صٲب تہِ، خدایا وقتِ پیٖری کٔرۍ زِ دستگیٖر، وقتِ نزاکتی دیٖدارِ مصطفیٰ، ؤلِتھ نیٖزِ خلتِ ایٖمان، ؤلِتھ نیٖزِ خلتِ ایٖمان۔ یہِ چھِنہ ونان دُعا، خدایا ؤلِتھ نیٖزِ خلتِ ایٖمان، بہٕ پاس نبی آخر الزمان۔ یِہوٚے کلمہِ معظم تھٲیزِ دِل و زبان، دِلس پٮ۪ٹھ تہِ تھٲیزِ جٲری، زبان پٮ۪ٹھ تہِ تھٲیزِ جٲری، لا الہ۔ أسۍ چھِ آسان یِمے دُعا کران۔ مگر میانیو جوانو، میانیو بزرگو، پروردگار چھُنہ یی دپان، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ تیٚلہِ کیٛاہ چھُ اِنسانس روزُن پریشٲنین منٛز مبتلا گژھنہٕ خٲطرٕ تیار، غمن منٛز مبتلا گژھنہٕ خٲطرٕ تیار، پریشٲنین منٛز مبتلا گژھنہٕ خٲطرٕ تیار؟ ونان میانہِ جوان، میانہِ بزرگا، یُتُے یوت نہٕ کینٛہہ۔ موسیٰ علیہ الصلوۃ والسلام فرماوان، دپان، اکہِ ساتہٕ گوم اکہِ جنگلہٕ کِنۍ گُزر۔ کپٲرۍ گوم گُزر؟ وٕچھو سانٮ۪ن پیغمبرن کیٛاہ ٲسۍ یِوان حولہٕ۔ وٕچھو سانیو پیغمبرو کٕم مُصیٖبت تُلۍ۔ وٕچھو سانیو اسلافو کٕم مُصیٖبت تُلۍ، کٕم پریشٲنی تُلۍ، کٕم کٕم آزمٲیشہِ آیہِ۔ مگر توتہِ نہٕ گِلہٕ شِکوٕ رۄب سٕنٛدِ دربار۔ موسیٰ علیٰ نبی علیہ السلام یُتھُے پکان پکان گژھان، پکان پکان گژھان، دپان اتہِ وٕچھان أکِس شخصس، أکِس انسانس دٔرِندٕ جانور آمٕتۍ۔ دپان یِم دٔرِندٕ جانور أمِس انسان سُنٛد ماز کھٮ۪وان۔ کیٛاہ؟ ییٚمہِ آیہِ دُعا کٔرِو، تَمہِ آیہِ روٗزِو تیار امتحانس۔ مےٚ کُن چھِو حظ؟ ییٚمہِ آیہِ دُعا کٔرِو، تَمہِ آیہِ روٗزِو امتحانس تیار۔ ییٚمِس بِچٲرِس نیٖٹس چھُ فارم بَرُن، اَمہِ پتہٕ چھُس کامیاب گژھُن، تیٚلہِ چھَس راتھ دۄہ اَکٕے کَرٕنۍ تہٕ محنت چھُس کَرُن۔ ییٚمِس بِچٲرِس پوٗنٛژمہِ چھُ پاس نیرُن، شۄنٛگہِ نہٕ دۄہس راتس، پرواے چھُنہٕ کینٛہہ، کٔرِن محنت کم، کیٛازِ أمِس چھُ بُتھِ تیُتھُے ایگزام۔ ہُمِس چھُ تیُتھُے ٹف ایگزام، ییٚمِس چھُ تیُتھُے سہل ایگزام۔ مےٚ باسان کتھ آسہِ سمجھ آمٕژ تۄہہِ۔ تُہۍ چھِو عقل مند سٲری، عقل مند را اشارہ کافی آسہِ۔ ییٚمہِ آیُک دُعا چھُو کران، پروردگارا مےٚ کر ہُہ منصب عطا، رۄبا مےٚ کر یہِ منصب عطا، رۄبا مےٚ کر کامیٲبی عطا، پروردگارا مےٚ کر پنٕنۍ معرفت عطا۔ تیٚلہِ روٗزِو امتحان خٲطرٕ تہِ تَمہِ آیہِ مُطابق، تَمہِ آیہِ یُس اعتبار پروردگارس تَمہِ آیہِ آسہِ کرُن، تَمہِ امتحان خٲطرٕ تہِ روٗزِو تیار۔ موسیٰ علیٰ نبی علیہ السلام کیٛاہ وٕچھان؟ أکِس شخصس کیٛاہ کران؟ یِم دٔرِندٕ جانور سٲری ماز۔ اَکہِ طرفہٕ اکھ لمحہٕ، بیٚیہِ طرفہٕ بیٛاکھ لمحہٕ، بیٚیہِ طرفہٕ بیٛاکھ لمحہٕ، بیٚیہِ طرفہٕ بیٛاکھ لمحہٕ۔ موسیٰ علیہ الصلوۃ والسلام یُس یُتھُے نظر پٮ۪وان، موسیٰ علیہ الصلوۃ والسلام فرماوان، دَپان، اما، دَپان، یُتھُے واللہ، یُتھُے أمِس شخصس چھُ وٕچھان ماز نوچان یِم جانور، دَپان، أمِس چھِ رونٛگٹے کھڑا گژھان، پروردگارس کُن دعا کران، اے ربا، یے چون بندٕ، یے چھُسن بہٕ پرٛزناوان، یے چون خاص بندٕ، یے چٲنۍ عبادت کران، یے چٲنۍ ریاضت کران، یے نیک اوس پروردگارا، مگر أمِس کیٛاہ یُتھ عذاب، دردناک عذاب چلان۔ میٲنۍ عقل گٔے ربا پریشان۔ پروردگار چھُ دپان، او موسیٰ، او موسیٰ، او موسیٰ، چون سوال چھُ برحق، یا اوسُے نیکوکار، یا اوسُے فرما بردار، یا اوسُے عبادت گزار، مگر یا اوسُے پروردگارس دعا کران ہر دۄہ۔ مےٚ کُن چھُوا؟ یا اوسُے پروردگارس دعا کران ہر دۄہ، پروردگارا، مےٚ کر فلٲنی منصب عطا، ربا مےٚ کر فستٲنی منصب عطا، ربا مےٚ کر پنٕنۍ معرفت عطا، مگر أمۍ نَے ہیوٚک پننیو عملو سۭتۍ سُہ منصب حٲصِل کٔرِتھ۔ پننیو عملو سۭتۍ ہیوٚکُن نہٕ منصب حٲصِل کٔرِتھ، امتحان اوس تَمہِ آیہِ۔ دوٚپنَس، موسیٰ، أمۍ نَے ہیوٚک پننہِ عملہٕ سۭتۍ سُہ منصب حٲصِل کٔرِتھ، یہِ نا ووت نہٕ تَتھ تامَتھ پننیو عملو سۭتۍ، مگر پروردگارن ترٛٲو أمِس وۄنۍ آزمٲیش۔ پروردگارن ترٛٲو وۄنۍ أمِس آزمٲیش۔ او ربا، آزمٲیش کیٛاہ؟ دوٚپنَس، نٔشہِ کُن، پروردگارن جنگلس کُن، درندٕ جانور أنِس پروردگارن برونٛٹھ کُن، درندٕ جانور برونٛٹھ کُن ییٚلہِ اننہٕ آیس، مےٚ دوٚپ، بہٕ وٕچھا أمۍ سُنٛد ایمان ما ڈلہِ، بہٕ وٕچھا أمِس ما ڈلہِ پروردگارس پٮ۪ٹھ بروسہٕ۔ دوٚپنس، یُتھُے جنگلی جانورن أمِس کُن نظر پیٚیہِ، تِمو یوٚت یہِ شکار کرُن، مگر أہنٛدِ زبٲنۍ پٮ۪ٹھ اوسُے کلمہٕ جٲری، لا الہ الا اللہ محمد۔ دوٚپنس، شُکر یِمو شکار، مگر ژےٚ چھُے باسان أمِس چھُ ماز کھٮ۪وان، یہِ چھُ رۄبس نِش زِندٕ، چھُ رۄبس نِش حیات۔ مگر سُن لے موسیٰ، أمِس کوٚرُے اَمہِ کہِ ذٔریعہٕ پروردگارن سُہ منصب عطا۔ أمِس کوٚرُے اَمے ذٔریعہٕ، یُس یہِ شکار کرنو پروردگارن، أمۍ کوٚر نہٕ تَمہِ ساتہٕ گِلہٕ شِکوٕ، أمِس کوٚر پروردگارن اَمے کہِ ذٔریعہٕ سُہ منصب عطا۔ کیٛازِ حضور علیہ السلام چھُ گۄڈَے فرمومُت، دوٚپُن، ہتا مصیبت تُلن والہِ دُنیاہس منٛز، پریشٲنی تُلن والہِ دُنیاہس منٛز انسان، وۄنۍ ییٚلہِ ژٕ ٲخرتس منٛز واتکھ، پروردگار العالمین کیٛاہ کری؟ یہِ تُلی۔ حضورو فرمو أمِس پریشان وٲلِس انسانس، یہِ تُلنہٕ تہٕ أمِس یی جنتس منٛز ڈُنٛگہٕ کرنہٕ۔ کیٛاہ یِیَس؟ جنتس منٛز یِیَس ڈُنٛگہٕ دِنہٕ، اَمہِ پتہٕ یی ہیوٚر کُن کھالنہٕ، اکھ ڈُنٛگہٕ یِیَس دِنہٕ۔ اکھ ڈُنٛگہٕ یِیَس دِنہٕ۔ اَمہِ پتہٕ کھالٮ۪س پروردگار، او میانہِ بندا، وَن دُنیاہس منٛز چھُتھا مُصیبتن بُتھ وُچھمُت؟ أمۍ کیٛاہ چھُ زندگی گُزٲرمٕژ؟ مُصیبتنٕے منٛز، پریشٲنی منٛزٕے یوت، غمن منٛزٕے یوت، ہمن منٛزٕے یوت۔ أمِس نہٕ بِچٲرِس سکوٗنا۔ مگر حضوٗرو فرموو، یُتھُے جنتس منٛز ڈُنٛگہٕ یی أمِس دِنہٕ، رۄب دَپٮ۪س، وَن وۄنۍ دُنیاہس منٛز چھُتھا مُصیبت وُچھمٕتۍ؟ یہِ کیٛاہ گژھِ سوال کرُن، خدایا، مُصیبتٕے یوتُے وُچھُم، حظ غمٕے یوتُے وُچھُم، حظ تُہنٛدِ طرفہٕ اوسُم، مےٚ اوس تیُتھُے دُعا کوٚرمُت، مےٚ اوس یہِ چانہِ طرفہٕ آزمٲیش، بہٕ کوٚروس تۄہہِ رۄبا کامیاب، یہِ گژھِ نا یی وَنُن۔ حضوٗرو فرموو، ییٚلہِ ڈُنٛگہٕ یی جنتس منٛز دِنہٕ، ییٚلہِ پروردگار ہیوٚر کھالٮ۪س، رۄب دَپٮ۪س، میانہِ بندا، وَن وۄنۍ دُنیاہس منٛز چھُتھا مُصیبت وُچھمُت؟ دَپان، یہِ کَرِ سٲرسٕے اِنکار۔ دَپٮ۪س، پروردگارا، جنتس منٛز دیُتتھم ڈُنٛگہٕ، سٲری مُصیبت گٔیہِ مٔشِتھ، سٲری غم تہٕ پریشٲنی گٔیَم مٔشِتھ۔ پروردگارا، مےٚ چھِ زندگی تِتھ کٔنۍ گُزٲرمٕژ، زن تہِ اوسُس دُنیاہس منٛز عیش و آرام کران۔ دوٚپُن، وۄنۍ یُس سُہ اِنسان یی اَننہٕ، ییٚمۍ نہٕ دُنیاہس منٛز زانٛہہ تہِ مُصیبتن ہُنٛد بُتھ وُچھ۔ مےٚ ووٚن اوترے شاید کہِ سُہ اِنسان بدقسمت یُس نہٕ پریشٲنین بُتھ وُچھ تہٕ مُصیبتن بُتھ وُچھ۔ خۄش قسمت سُہ اِنسان ییٚمِس مُصیبتن پٮ۪ٹھ مُصیبت، تکلیفن پٮ۪ٹھ تکلیف۔ حضوٗرو فرماوُن، دوٚپُن، یُس اِنسان سُہ یی اَننہٕ، ییٚمِس رۄب سُنٛد اَکہِ نعمتہٕ پٮ۪ٹھ بیٛاکھ نعمت عطا کرنہٕ، اکھ نعمت ٲسٕس پروردگار عطا کران، بیٛاکھ نعمت أتھۍ پٮ۪ٹھ عطا کران، یہِ روٗد خۄشحال سان زندگی گُزاران، سکوٗن تہٕ اطمینان سان زندگی گُزاران۔ دوٚپُن، أمِس کیٛاہ تُلہِ پروردگار؟ أمِس لگایہِ جہنمُک ڈُنٛگہٕ۔ جہنمس یی ترٛاونہٕ، ڈُنٛگہٕ یی دِنہٕ، یعنی جہنمس یی ترٛاونہٕ، ہیوٚر کُن یی کھالنہٕ۔ اتے دَپٮ۪س پروردگار، میانہِ بندا، مےٚ وَن، ژےٚ چھُتھا زانٛہہ سکوٗنُک بُتھ وُچھمُت، آرامُک بُتھ وُچھمُت؟ ژےٚ چھُتھا عیش و عشرت سان زندگی گُزارمٕژ؟ یِمن چھُتھا بُتھ وُچھمُت؟ یہِ کرِ عرض، رۄبا، مےٚ نَے پَیی سکوٗن کیٛاہ گوٚو، مےٚ نَے پَیی اطمینان کیٛاہ گوٚو، مےٚ نَے پَتہٕ آرام کیٛاہ گوٚو۔ ییٚمہِ جہنمٕچ تٔپِش، ییٚمہِ جہنمُک تتر چھُ تیوٗت۔ پروردگارا، مےٚ ییٚمہِ آیہِ زندگی ٲس گُزارمٕژ، مےٚ گٔے سٲری آرام تہٕ سٲری عٲش مٔشِتھ۔ پروردگارا، بس مےٚ چھِ زندگی اَمہِ طریٖقہٕ گُزارمٕژ، مےٚ چھِ شاید دُنیاہس منٛز صرف مُصیبتٕے یوت تُلمٕتۍ۔ مےٚ نہ چھُنہٕ زانٛہہ تہِ آرامس بُتھ وُچھمُت۔ مےٚ حظ زندگی گُزٲرمٕژ مُصیبتن منٛز۔ دُنیا کِتھ کٲٹھۍ گُزٲرٕن؟ عیش و آرام سان، مگر جہنمس منٛز آو اَکُے ڈُنٛگہٕ آز دِنہٕ، ہیوٚر کُن آو کھالنہٕ۔ وُچھتھا آرامس بُتھ زانٛہہ؟ پروردگارا، زٕہٕنۍ نہ حظ۔ أمِس یی ہاونہٕ، ییٚمۍ مُصیبتن منٛز یۄس زندگی گُزٲر، جنتس منٛز ڈُنٛگہٕ دِنہٕ بعد، وُچھتھا مُصیبتن بُتھ؟ نہ حظ پروردگارا، زٕہٕنۍ نہ حظ۔ مُصیبت کیٛاہ گٔے؟ مےٚ نہ چھَنہٕ پتہٕے مُصیبت کیٛاہ گوٚو۔ مےٚ چھَنہٕ پتہٕے یہِ مُصیبت کیٛاہ گوٚو۔ توے فرمان پروردگار العالمین، تُہۍ روٗزِو تیار، یِنہٕ ؤنِو پروردگار کَرٮ۪س پانٛژھ وقت نماز پرنہٕ بعد جنت عطا۔ تیٚلہِ کیٛاہ؟ تیٚلہِ چھِ مُصیبتن منٛز مُبتلا گژھُن۔ آزمٲیشن منٛز مبتلا گژھُن۔ حضرت آسیہ رضی اللہ تعالیٰ عنہا۔ وۄنۍ چھُ پیغمبرن ہٕنٛز کتھ أتی، پننٮ۪ن بُزرگن کٔرِو یاد، اسلاف کٔرِو یاد۔ اسلاف کٔرِو یاد۔ حضرت آسیہ کٔمۍ سٕنٛز گرواجن ٲس؟ فرعون لعین سٕنٛز نا گرواجن ٲس نا؟ برونٛہمہِ شریعتس منٛز اوس جٲیز مُسلمانس کٲفرس سۭتۍ کرُن۔ الغرض کہِ یہِ ٲس نا مُسلمان ٲسِتھ، یہِ کٔمۍ سٕنٛز گرواجن ٲس؟ ہر دۄہ اوسُس ونان، "ہو، ترٛاو دیٖنِ موسوی، ترٛاو دیٖن، ترٛاو اسلام، ترٛاوُن خۄدا۔" مگر آسیہ چھَنہٕ دیٖنٕچ رز ترٛاوان اتھٕ منٛز یَلہٕ۔ بیٚیہِ پٮ۪ٹھٕ بٲژن دۄن ہُنٛد رِشتہٕ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ پٮ۪ٹھٕ بٲژن دۄن ہُنٛد رِشتہٕ۔ آسیہ رضی اللہ تعالیٰ عنہا چھُ خاندار ونان، "ژٕ ترٛاو دیٖن۔" آسیہ چھَنہٕ مانان کینٛہہ۔ آسیہ چھَنہٕ مانان کینٛہہ۔ حضوٗرو کوٚر یہِ بیان، دوٚپُن، "یاد تھٲیزِ، أمِس یِم أمۍ مُصیٖبت واتنٲے، تکلیٖف واتنٲے، غم واتنٲے، پریشٲنی واتنٲے، یہِ روٗز ثٲبت قدم، یہِ روٗز صبر کران۔ أمِس کٔرٕے پروردگارن عظمت تہٕ شان عطا۔ أمِس کٔرٕے عظمت تہٕ شان عطا، مگر یِہوٚے آسہِ واحد سۄ خاتوٗن۔" مےٚ کُن چھِوا سٲری؟ واحد آسہِ سۄ خاتوٗن۔ فرمونس پروردگارن، "آسیہ، ژٕ ٲسٕکھ أمِس فرعون لعین سٕنٛز گرواجِنۍ۔ ژےٚ تُلِتھ مُصیٖبت، غم تہٕ پریشٲنی۔ اتھ پٮ۪ٹھ روٗزُکھ صبر کران۔ زانٛہہ تہِ ترٛووُتھ نہٕ دیٖنِ اسلامٕچ رز یَلہٕ کینٛہہ۔ زانٛہہ تہِ ترٛووُتھ نہٕ عبادت کینٛہہ۔ زانٛہہ تہِ ترٛووُتھ نہٕ ریاضت کینٛہہ۔ زانٛہہ تہِ مٔشرووُتھ نہٕ پنُن پروردگار کینٛہہ۔ ژٕ روٗدُکھ پروردگار سٕنٛدِ فرما بردار بندیو اندر۔ بوز آسیہ، امہِ بدلہٕ کٔری پروردگار اکھ انعام عطا۔" بڑِ ؤنِو۔ امہِ بدلہٕ کٔری پروردگار ربا یہِ انعام کینٛہہ۔ امہِ برونٛہہ یُس یُس انعام بوزنہٕ خٲطرٕ چھُ تیار، سُہ بٔنِو یہِ کتھ بوزنہٕ خٲطرٕ امہِ برونٛہہ گۄڈٕ تیار۔ آسیہ رضی اللہ تعالیٰ عنہا چھِ یِہوٚے فرعون لبہِ سۭتۍ رٹان، امہِ پتہٕ چھِس کِلۍ ٹھُکان۔ اتھن، نرٮ۪ن، زنگن، جسمس ٹھُکان کِلۍ، دیٖن اسلام ترٛاو۔ آسیہ تب بھی نہیں چھوڑتی۔ آسیہ چھَنہٕ توتہِ تہِ ترٛاوان۔ پننہِ زندگی کٔرۍتو تھوڑا نظر، پننِس گریبانس دیٖتو نظر۔ معموٗلی تکلیٖفس پٮ۪ٹھ کٔژن دۄہن چھِ مسجدِ چھُٹی کران؟ معموٗلی تھکنس پٮ۪ٹھ کٔژن دۄہن چھِ أسۍ مسجد چھُٹی کران؟ وۄنۍ زن آسہِ ہا ژےٚ تام، ژٕ کوٚت واتناوِنۍ یہِ دیٖن؟ ژٕ کوٚت واتناوِنۍ یہِ دیٖن؟ آسیہ رضی اللہ تعالیٰ عنہا چھِ امہِ پتہٕ نیزٕ یِوان تُلنہٕ، فرعون لعین تُلان، یہِ لگاوان سترِ جٲے۔ امہِ کہِ وجہ سۭتۍ آسیہ رضی اللہ تعالیٰ عنہا رۄبس یاد کران کران چھِ ییٚمہِ دُنیا انتقال کران۔ انا للہ و انا الیہ۔ مگر پیغام تھوٚو حضوٗرو بوزنٲیِتھ، دوٚپُن، ہتا یوٗتاہ أمۍ صبر کوٚر، اگرے کانٛہہ خاندارِنۍ پننِس خاندار سٕنٛدِس تیز مِزٲجی پٮ۪ٹھ صبر کرِ نا، یوٗتاہ آسیہ ثواب کوٚر پروردگارن عطا صبرس، تیوٗت کرِ تٔمِس خاندارنہِ تہِ پروردگار تتھ پارس ثواب عطا، یُس خاندار سٕنٛدِ تیز مِزٲجی پٮ۪ٹھ صبر کرِ۔ گۄڈٕ، مگر انعام کیٛاہ دیُتُس پروردگارن صبرس بدلہٕ؟ آسیہ، نیر گژھ، ژٕ ٲسٕکھ فرعون لعین سٕنٛز گرواجِنۍ، ژےٚ واتنوو أمۍ ایذا تہٕ تکلیف۔ نیر، امہِ بدلہٕ ییٚلہِ ژٕ جنتس منٛز پروردگار کھڑا کری، ژےٚ آسی خاندار جناب محمد۔ وُچھ کیُتھ اورٕ میلیو صبرس پھل، وُچھ کیُتھ میلیوس اورٕ معاوضہٕ اتھ صبرس۔ گوٚو اسہِ تہِ چھُ امہِ خٲطرٕ تیار روزُن، اسہِ تہِ چھُ صبر کرن والٮ۪ن منٛز۔ رۄب چھُ اعلان کران، ان اللہ مع الص۔ یہِ چھُ عظیٖم موضوع اکھ، بہٕ پکناوٕ یہِ برونٛہہ پہمتھ انشاءاللہ، اتھ منٛز چھِ رٕژ گفتگو، مگر حال حالٕے آسہِ تۄہہِ وُچھمُت۔